میں محترم احمد ارسلان صاحب کو مبارکباد دیتا ہوں، جنہوں نے کافی لگن اور محنت کے ساتھ اس ادبی مشاعرے کا اہتمام۔ اب CO صاحب تشریف فرما ہیں، تو میں ایک دو قطعات اور ایک غزل سماعت فرمائیں۔ ارشاد ہو۔ دھن دولت سے پیاری مجھے عزت نفس ہے۔ دھن دولت سے پیاری مجھے عزت نفس ہے۔ چند سکوں میں بک جاؤں وہ پجاری نہیں ہوں۔ معاف کیجیے گا، پجاری سے میری مراد صرف اور صرف دولت کے پجاری۔ ہوس کے پجاری سے نہیں۔ ہاں۔ دھن دولت سے پیاری مجھے عزت نفس ہے۔ چند سکوں میں بک جاؤں وہ پجاری نہیں ہوں میں۔ تھیلے سے کچھ نکال لوں یہ امید مت رکھنا۔ شاعر ہوں ادب دوستو، مداری نہیں ہوں۔ واہ، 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 واہ۔ تھیلے سے نہلایا غزل کو۔ CO صاحب، غزل سن لیجیے۔ واہ، واہ، واہ۔ اشکوں سے بہت دیر تک نہلایا غزل کو۔ لفظوں کا زری پیرہن پہنایا غزل کو۔ دن بھر ایاز کتنی ہی آرائشوں کے بعد، تب جا کے کہیں آپ تک میں لایا غزل کو۔ غزل سماعت فرمائیں۔ غزل کو زلف شبرنگ کی طرح خمدار رہنے دو۔ غزل کو زلف شبرنگ کی طرح خمدار رہنے دو، ذرا برسات ہونے کے بھی کچھ آثار رہنے دو۔ کیا بات ہے! غزل کو زلف شبرنگ کی طرح خمدار رہنے دو، ذرا برسات ہونے کے بھی کچھ آثار رہنے دو۔ غزل میں جب سبھی اسلوب ڈھل کر شعر ہو جائیں، غزل میں جب سبھی اسلوب ڈھل کر شعر ہو جائیں، نقادوں کا بھی اپنا ایک کھلا بازار رہنے دو۔ واہ، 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 کیا ترجمانی ہے۔ غزل میں جب سبھی اسلوب ڈھل کر شعر ہو جائیں، نقادوں کا۔ میرے بیمار رہنے میں ہے گر شامل رضا اس کی۔ رضا اس کی۔ میرے بیمار رہنے میں ہے گر شامل رضا اس کی۔ طبیب وقت پھر مجھ کو یہی آزار رہنے دو۔ طبیب وقت مجھ پہ پھر یہی آزار رہنے دو۔ غزل جو کچھ بھی کہتی ہے اشاروں میں ہی کہتی ہے۔ غزل جو کچھ بھی کہتی ہے اشاروں میں ہی کہتی ہے۔ اشاروں کی زبان سمجھو تو پھر اظہار رہنے دو۔ اشاروں کی زبان سمجھو تو پھر اظہار رہنے دو۔ غزل جو کچھ بھی کہتی ہے اشاروں میں ہی کہتی ہے۔ اشاروں کی زبان سمجھو تو پھر اظہار رہنے دو۔ غزل کو تو بچھونا اوڑھنا ہی کر لیا ایاز۔ غزل کو تو بچھونا اوڑھنا ہی کر لیا ایاز۔ یہ لازم ہے پس پردہ بھی کچھ اسرار رہنے دو۔ یہ لازم ہے پس پردہ بھی کچھ اسرار رہنے دو۔ ایک کشمیری غزل، چند اشعار اس کو۔ ناظم صاحب کی سفارش ہے پہلے کی، ایک قطعہ اور ایک غزل۔ بسم اللہ۔ اجازت؟ چھےٚ بٔڑ کتھ جذبۂ ایثار آسُن۔ چھےٚ بٔڑ کتھ جذبۂ ایثار آسُن، زبان شیریں تہٕ خۄش گفتار آسُن۔ ضروٗری چھُنہٕ گۄڈن تام شملہٕ ترٛاوُن۔ ضروٗری چھُنہٕ گۄڈن تام شملہٕ ترٛاوُن، چھُ لٲزم صاحبِ کردار آسُن۔ کیا بات ہے۔ ضروٗری چھُنہٕ گۄڈن تام شملہٕ ترٛاوُن، چھُ لٲزم صاحبِ کردار آسُن۔ غزل سماعت فرمایو۔ زُلفِ خمنٕے کر ہنا ہموار پانے بنہِ غزل۔ زُلفِ خمنٕے کر ہنا ہموار پانے بنہِ غزل۔ ادٕ زٕ کاکُل تھاو بر رۄخسار پانے بنہِ غزل۔ زُلفِ خمنٕے کر ہنا ہموار پانے بنہِ غزل۔ ادٕ زٕ کاکُل تھاو بر رۄخسار پانے بنہِ غزل۔ یی پزر گوٚو، با خۄدا چھُنہٕ میون اتھ منٛز کانٛہہ کمال۔ یی پزر گوٚو، با خۄدا چھُنہٕ میون اتھ منٛز کانٛہہ کمال۔ سُے دِیَم ییٚمہِ ساتہٕ حرفن تار پانے بنہِ غزل۔ سُے دِیَم ییٚمہِ ساتہٕ حرفن تار پانے بنہِ غزل۔ شادمٲنی منٛز چھِ روزان بدگُمٲنی پیش پیش۔ شادمٲنی منٛز چھِ روزان بدگُمٲنی پیش پیش۔ کر ژٕ شاندس پٮ۪ٹھ غمن انبار پانے بنہِ غزل۔ سراہنا جو ہے وہ آرام کی جگہ ہے۔ تتہِ ییٚلہِ غم آسن، غزل بنہِ پانے۔ یوٚد خیالٕے منتشر چھی ذہن و دل یکجا کٔرِتھ۔ یوٚد خیالٕے منتشر چھی ذہن و دل یکجا کٔرِتھ، گُنگُناو ادٕ میٖرٕ سُنٛد کانٛہہ شعر پانے بنہِ۔ پانے بنہِ۔ گُنگُناو ادٕ میٖرٕ سُنٛد کانٛہہ شعر پانے بنہِ غزل۔ کیا بات۔ لولہٕ ژانگٮ۪ن خوٗنہِ دِل ترٛاوُکھ تہٕ زالُکھ تا سحر۔ لولہٕ ژانگٮ۪ن خوٗنہِ دِل ترٛاوُکھ تہٕ زالُکھ تا سحر۔ أچھ پھیرٮ۪ن ہُنٛد خوٗبصوٗرت ہار پانے بنہِ غزل۔ شٲعری چھے ساحری، نٔوۍ نُقطہٕ نٔوۍ اوزان وٕچھ۔ شٲعری چھے ساحری، نٔوۍ نُقطہٕ نٔوۍ اوزان وٕچھ۔ دِل کھُلِتھ کر ادٕ امیُک اظہار پانے بنہِ۔ پٲدٕ کر ایاز گۄڈٕ ژٕے غزلہِ منٛز اسلوب تِتھۍ۔ پٲدٕ کر ایاز گۄڈٕ ژٕے غزلہِ منٛز اسلوب تِتھۍ۔ محفلن منٛز چٲنۍ درٕے شاہکار پانے بنہِ۔ مزید گُستٲخی چھُس بہٕ کران۔ اکھ قطعہ۔ بے ادب ادبٕچ کران تشہیٖر وٕچھان چھُس۔ بے ادب ادبٕچ کران تشہیٖر وٕچھان چھُس۔ بے ادب ادبٕچ کران تشہیٖر وٕچھان چھُس۔ اُستادِ کامل پا با زنجیٖر وٕچھان چھُس۔ بے ادب ادبٕچ کران تشہیٖر وٕچھان چھُس۔ بہت خوٗبصوٗرت کِتاب۔ اُستادِ کامل پابے زنجیٖر وٕچھان چھُس۔ دربار منٛز ینہٕ ووت ادب چایہِ دُکانن۔ ہاے ہاے، گھر گھر بہٕ غٲلب۔ گھر گھر بہٕ غٲلب میٖر تقی میٖر وٕچھان چھُس۔ واہ واہ واہ۔ مکرر، مکرر، اس شعر کی بہت ضرورت ہے۔ واہ واہ۔ بے ادب ادبٕچ کران تشہیٖر وٕچھان چھُس۔ اُستادِ کامل پابے زنجیٖر وٕچھان چھُس۔ دربار منٛز ینہٕ ووت ادب چایہِ دُکانن۔ گھر گھر بہٕ گھر گھر بہٕ غٲلب میٖر تقی میٖر وٕچھان چھُس۔ بہت خوٗبصوٗرت۔